بادشاہ مالِچ کوٗر۔ ییٚلہِ بادشاہ مالِچ کوٗر لگہِ مسافرتس منٛز، یہِ چھُ دُنیاہُک دستوٗر۔ دُنیاہُک دستوٗر چھُ، ییٚمِس مالِس منٛز بادشاہی آسہِ، ییٚمِس نہٕ آفتاب تہِ آسہِ زانٛہہ پیوٚمُت، یۄس نہٕ نٮ۪بر آسہِ زانٛہہ درٛامٕژ۔ پتہٕ وٕچھِ بٲنۍ وان، سُہ بٲنۍ وانا یَتھ نہٕ دٲر تہِ آسہِ، سُہ بٲنۍ وانا یَتھ منٛز نہٕ غذا تہِ آسہِ۔ دُنیاہَس منٛز اگر قٲد تھاوَن کٲنٛسہِ، تٔمِس چھِ کھٮ۪ن چٮ۪ن دِوان۔ خدا کٔرِنو تَمہِ، یُس شامَس منٛز بٲنۍ وان چھُ، پروردگارا، یَتھ کالہٕ گوٚو سلام کرنَس تَتھ۔ از چھِ دِل پھٹنس آمٕتۍ۔ پروردگارا، شامُک ظُلم ظٲلِم کر فنا۔ پروردگارا، ودن والٮ۪ن کر شامٕچ زیارت نصیب۔ یس ونان سُہ دپان شام گوٚژھ یلہٕ گژھُن، بہٕ کرٕ ہا حضرت زینبس سلام۔ گژھِ نا از بوٗزِتھ خدا، پروردگار کرکھ نا جناب زینب سٕنٛز زیارت نصیب۔ امام حسین علیہ السلامن وُچھ أکسٕے دۄہس منٛز مصیبت۔ سُہ گوٚو روزِ عاشورہ، مگر جناب زینبس پیوٚو روزِ عاشورہ کتہِ؟ یوٚتانۍ درٛاے، یوٚتانۍ گٔے تلوس، توٚتانۍ پیٚیَس مُصیٖبت وٕچھِنۍ۔ پتہٕ کیٛاہ ووٚن؟ کیٛاہ دیُت جناب زینبن فریاد؟ بس یِہوٚے وَدُن ہٮ۪تھ گٔژھۍزیو پنُن پنُن گرٕ، پنُن پنُن گرٕ۔ پتہٕ ییٚلہِ بچہِ یِنو گرِ، کورِ یِنو، تِمن تھٲیزیو اتھ کلس پٮ۪ٹھ۔ نیت کٔرۍزیوس، یہِ اوٚن اَسہِ دوا اَمہِ امام بارٕ منٛز۔ کیٛاہ ووٚن جناب زینبن؟ اہونا، مےٚ زندگی وبا گٔیَم میانہِ پاک۔ خدایا، مےٚ وَدن واجنہِ چھِ آمژٕ یور۔ یِم چھِ جناب زینبس آمژٕ وَدنہِ۔ پروردگارا، پرٛٮ۪تھ بیٚنہِ تھاو باے ساے بحال۔ کیٛاہ ووٚن جناب زینبن؟ وَدُن پانہٕ۔ مےٚ چھُ التماس دعوت کوٚرمُت واریاہ۔ اے پروردگار، اے جناب زینب ٲس مصیبتس منٛز، تتھ نوجوانس منٛز۔ پروردگارا، تمہِ بے کسی ہُنٛد چھُے واسطہٕ۔ خدایا، یِم تہِ یتھ منٛز بیمار، تِمن بیمارن بخش شفا۔ خدایا، حاضر بیمارن بخش شفا۔ پروردگار، میانہِ نظر چھُ سٲلِم۔ خدایا، أمۍ سٕنٛدٮ۪ن مشکلاتن کر آسان۔ پرٛٮ۪تھ کورِ تھاو ماجُک سایہِ بہار۔ جناب زینبس چھِ برٛونٛٹھ گژھان۔ اتھ نوجوانس منٛز گاہے چھِ دٔچھِنۍ دِوان نظر، دِوان چھِس حضرت عباس اَتھِ۔ گاہے کھووُر دِوان نظر، علی اکبر یِوان اَتھِ۔ دوٚپُن، میٛانہِ پانہٕ۔ ییٚلہِ حضرت زینب سلام اللہ علیہا چھِ برٛٲر گژھان، تانۍ ٲس شیٚچھ۔ تانۍ کیٛاہ شیٚچھ ٲس؟ دوٚپُکھ، حضرت زینب سلام اللہ علیہا کٔرِوُکھ رِہا۔ یِم کٔرِوُکھ رِہا۔ کیٛازِ؟ یزیدس لعینس گٔے بے قرٲری۔ أمِس چھُنہٕ وۄنۍ آرام یِوان کینٛہہ۔ دوٚپنکھ، یِم کٔرِوُکھ رِہا، یِم ترٛٲوِوُکھ اَمہِ بٲدوان منٛز یَلہٕ۔ ییٚلہِ گٔے شیٚچھ اَتھ بٲدوانس منٛز، ییٚلہِ أکِس بیٚنہِ یی شیٚچھ، تُہۍ چھِو یَلہٕ، تُہۍ چھِو رِہا، تُہۍ ہیٚکِو نیٖرِتھ۔ جناب زینب سلام اللہ علیہا گٔے شیٚچھ۔ أمِس ووٚن دِلس منٛز، دوٚپُن، پانہٕ ییٚلہِ بہٕ مدیٖنہٕ درٛایَس، مےٚ اوس بوے کاربارس منٛز۔ تھوٚوُس میانہِ پوٚت۔ مرگن تھوٚمُت ژھرٕے۔ بہٕ ما چھُس گژھان؟ سٲری درٛاے، جناب زینب چھِنہٕ مانان نیرُن مٲلۍ وارَس۔ کیٛاہ گٔے؟ ییٚلہِ یہِ شیٚچھ گٔے یزیٖدس، یزیٖدن ییٚلہِ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، اَمیُک علاج چھُ مےٚ نِش۔ وَلہٕ بہٕ وَنو علاج۔ گژھ کٔرِو مظلوٗم کربلا سُنٛد سیوٗ۔ جناب مرتضیٰ، أمِس حظ چھُ، أمۍ سٕنٛز زِندگی چھو امامت۔ جناب لشکر مرتضیٰ، جناب نیرِو نہٕ بوج وانہٕ منٛز۔ ییٚلہِ امام حسین علیہ السلام سُنٛد سرِ مبارک اوٚنُکھ، واتنووُکھ بوج وانس منٛز۔ ییٚلہِ بوج وانس منٛز نیوٗکھ، مُشکہِ عنبر چھِ اَتھ بوج وانس منٛز۔ بوے آیہِ جناب زینبس۔ کیٛاہ کوٚر جناب زینبن؟ خۄدار بایو، مےٚ ہسا یَژھ کٲلۍ وُچھ مکھ۔ کیٛاہ کوٚر جناب زینبن؟ آیہِ حجابس۔ آز بیٚنہِ ژھانڈان چھےٚ عباس۔ یہِ خواب چھُنا یہِ کٔرۍتو سٲری امام حسین ناوَس پٮ۪ٹھ۔ یہِ نا خاکہِ روٚستُے کانٛہہ نیرِ پَنُن گرٕ۔ یِم تہِ بٮ۪مار چھِ، تِم ٲسۍ امام حسین ناوَس پٮ۪ٹھ خواب۔ کیٛاہ ووٚن جناب زینبن؟ وۄدُر بایو چھا۔ حسن۔